السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ آز وٕچھو أسۍ یِم زَن فنکشنز چھِ ایٚکسلس منٛز، تِمو منٛز اکھ گروپ، یعنی لاجِکل فنکشنز۔ لاجِکل فنکشنز یعنی تِم فنکشنز یِمن منٛز زَن اینسر آسہِ نیران خٲلی ٹرو یا فالس۔ فار ایگزامپل، اگر اَسہِ نِش آسہِ وُنۍ 1 پلس 2، اَتھ ہیٚکہِ جواب نیرِتھ اَسہِ 3۔ اور اگر أسۍ اِنپُٹس کرو چینج، یعنی اگر أسۍ ییٚتٮ۪س 2 بناوو، ییٚتہِ ہیٚکہِ نیٖرِتھ رِزلٹ 4۔ That mean گوٚو رِزلٹ چھِ ڈِفر گژھان۔ اور اگر أسۍ ییٚتٮ۪تھ 3 تھاوو، رِزلٹ نیرِ 5۔ So these are arithmetic operations. But اگر أسۍ کانٛہہ تہِ لاجِکل آپریشن کران چھِ، تَتہِ چھِ ہمیشہِ نیران یا ٹرو نتہٕ فالس۔ فار ایگزامپل، بہٕ وَنہٕ وۄنۍ 2 is less than, for example, 3. Yes, it is true. But if I will write 2 is greater than 3, then at that time it is what? False. Similarly, اگر بہٕ وۄنۍ بناوٕ یہِ 5 is, for example, یعنی اگر بہٕ اِنپُٹس چینج روزٕ لگاتار تہِ کران، خبر کۭتہِ، خبر کم اِنپُٹس ٲسۍ تن، لیکن یُس زن جواب آسہِ، سُہ آسہِ خٲلی ٹرو یا فالس۔ وۄنۍ سمجھو أسۍ یہِ ٹرو یا فالس ایز the value. أسۍ کِتھ پٲٹھۍ کرو اینٹر اِنٹو the sale؟ مثال، اگر مےٚ وُنہِ یتھ سیلہِ منٛز 2 چھُ لیکھُن، بہٕ لیکھٕ صرف 2، پتہٕ کرٕ اینٹر، اتھ منٛز گوٚو ویلیو 2 اینٹر۔ اور ہاں، اگر بہٕ بدلہِ کُنہِ سیلہِ منٛز امِچ ریفرنس تہِ وۄنۍ استعمال کرٕ، یعنی یہِ کرٕ بہٕ ایز اے ویریبل استعمال، یعنی وٕنکیٚن ییٚتہِ چھُ پانہٕ دِتھ D2 منٛز، ییٚتہِ تُہۍ ہیٚکِو تُہۍ وٕچھِتھ D2 name boxes منٛز، یا یہِ چھِ D column and 2 رو، تَمیُک مطلب گوٚو اَمیُک ناو پیوٚو، اَمِچ ریفرنس چھِ D2۔ اگر بہٕ F2 منٛز یہِ استعمال کران یا بدلہٕ کُنہِ جایہِ، فار ایگزامپل، H6 منٛز استعمال کران، مےٚ چھُ لیکھُن first of all is equal to D2۔ اَتھ وَنان اَمِچ ریفرنس استعمال کرٕنۍ۔ That means گوٚو H، ییٚتھس چھِ اصلی یہِ H6 is equal to D2، یعنی H6 منٛز چھِ اصلی that thing یُس زن D2 منٛز تہِ چھُ۔ وۄنۍ چھِنہٕ H6 لیکھان کینٛہہ، because سۄ چھِ آلریڈی لوکیشن، سۄ چھِ آلریڈی اکھ میموری لوکیشن، یا أسۍ وَنو سیل اکھ چھِ، تٔتھۍ منٛز چھِ D2۔ گوٚو whatsoever is present in D2, that will be entered into what? H6. گوٚو اگر أسۍ اینٹر کرو، اتھ منٛز ژاو 2، لیکن یتھ منٛز چھُ ویلیو 2، یتھ منٛز چھِ ویریبل D2۔ یعنی اگر أسۍ فار ایگزامپل ییٚتَس پگاہ چینج تہِ، اگر بدلہٕ کُنہِ جایہِ چینج تہِ کرو، ہۄتھ منٛز پیٚیہِ نہٕ چینج کینٛہہ، لیکن ییٚلہِ یتھ أکِس منٛز چینج کرو، H6 منٛز یی ضروٗری چینج۔ یعنی اگر أسۍ فار ایگزامپل ایپل لیکھو، ہۄتھ أکِس منٛز تہِ ایپل۔ گوٚو ییٚتنَس چھِ پنٕنۍ بذاتِ خود ویلیوز، لیکن ییٚتنَس چھِ that thing یُس زن أسۍ D2 منٛز لیکھان چھِ۔ ہاں، بیٛاکھ اکھ چیٖز چھُ، اگر فار ایگزامپل أسۍ 5 لیکھو، گوٚو 5 لیوٗکھ مےٚ پانے، لیکن 5 ہٮ۪کو جنریٹ تہِ کٔرِتھ۔ گوٚو بہٕ ہٮ۪کہٕ کُنہِ جایہِ لیکھِتھ is equal to, for example, 5 into 1، into چھِ لیکھان ایسٹرسک سۭتۍ أسۍ، یعنی شفٹ پلس 8 کران۔ اگر أسۍ اینٹر کرو، سُہ تہِ گوٚو کیلکولیٹ 5۔ گوٚو أسۍ ہٮ۪کو بذاتِ خود 5 تہِ لیکھِتھ، أسۍ ہٮ۪کو یہِ کیلکولیٹ تہِ کرناونٲیِتھ، أسۍ ہٮ۪کو یہِ ایز ویریبل تہِ استعمال کرناونٲیِتھ۔ اور أسۍ ہٮ۪کو کُنہِ ساتہٕ لیکھِتھ وۄنۍ 3 پلس 2، that's also 5۔ گوٚو جنریٹ تہِ گوٚو 5، بٹ ایز اے ویلیو تہِ ہیوٚک مےٚ ترٛٲیِتھ 5۔ گوٚو ییٚتھَس ترٛوو ایز اے ویلیو 5، ییٚتہِ یِمن دۄن جایَن کوٚر جنریٹ 5، اور ییٚتنَس کوٚر یہِ کیٛاہ، ایکسیس 5، یعنی ایکسیس کٔر اصلی اَسہِ بدلہٕ کانٛہہ میموری لوکیشن۔ سِمِلرلی، ییٚلہِ زَن أسۍ نۄم آپریشنز، یعنی لاجِکل آپریشنز کران چھِ، اَتہِ چھِ نیران اینسر ٹرو یا فالس۔ ہاں، ٹرو یا فالس ہیٚکن جنریٹ گٔژھِتھ یوٗزنگ لاجِکل آپریشنز، لیکن یِم ہٮ۪کو بذاتِ خود أسۍ ترٛٲیِتھ تہِ اَتھ منٛز۔ جنریٹ ہیٚچھو پتہٕ کرُن، تِم چھِ آلریڈی کرنی فنکشنو ذٔریعہٕ، لیکن پانے کِتھ پٲٹھۍ ترٛاوو؟ أسۍ لیکھو directly TRUE true or FALSE false. یُس یہِ ٹرو یا فالس چھِ، these are values true or false. یہِ چھُنہٕ اَسہِ TRUE true string کینٛہہ، یعنی یِم چھِنہٕ اَسہِ کیریکٹرز کینٛہہ، یہِ چھِ اصلی، it is actually، یعنی یہِ چھُ ییٚتنَس کیٛاہ تام، it is present and this is the absence. اَمہِ حسابہٕ ہیٚکو ؤنِتھ أسۍ۔ یُس یہِ ٹرو چھُ، یہِ کیٛازِ چھُنہٕ TRUE؟ اَتھ کَرو أسۍ پرٛیکٹِکل ییٚمہِ ساتہٕ أسۍ اِفَس پٮ۪ٹھ واتو۔ گوٚو ییٚمہِ ساتہٕ أسۍ اِف فنکشن پَرو، تَمہِ ساتہٕ کَرو أسۍ ٹرٛاے کہِ whether this is TRUE true or not. یِتھے پٲٹھۍ ہٮ۪کو کُنہِ جایہِ لیکھِتھ، فار ایگزامپل، یِتھ پٲٹھۍ مےٚ ییٚتھَس لیٚچھِ 2، بہٕ ہٮ۪کہٕ یِتھ پٲٹھۍ لیکھِتھ is equal to 2 plus nothing, is equal 2 تہِ ہٮ۪کو ڈایریکٹ لیکھِتھ، سُہ تہِ گوٚو 2۔ گوٚو this is also 2, this is also 2. تِتھے پٲٹھۍ چھِ ییٚتٮ۪ن مےٚ لیوٗکھ ڈایریکٹ ٹرو تہٕ فالس، یِم تہِ آے اوٚتنَس۔ اور بہٕ ہٮ۪کہٕ لیکھِتھ is equal to TRUE true is equal to FALSE false. یِم تہِ چھِ ٹرٛوٗز اینڈ what? فالسٕز۔ لیکن اَمِچ پرٛیکٹِکل کہِ یہِ کِتھ پٲٹھۍ چھُنہٕ TRUE true تہٕ FALSE false, یہِ کَرو اِنشاء اللہ ییٚمہِ ساتہٕ if function واتو أسۍ۔ چلو وۄنۍ وٕچھو أسۍ، چوٗنٛکہِ اَسہِ چھِ پَرٕنۍ لاجِکَل فنٛکشَنٕز، اَمہِ برونٛٹھ کَرو أسۍ کٲم، أسۍ وٕچھو تھوڑا بہت، نِمو رِوِو اَکھ کہِ فنٛکشَنٕز گٔے کیٛاہ۔ ایٚکسَلَس منٛز چھِ فنٛکشَن آسان، اَتھ منٛز چھِ آسان اَکھ کی وٲڈ اَکھ۔ کی وٲڈ وَنو اَمہِ موٗجوٗب تِکیٛازِ یِم فنٛکشَنٕز چھِ آلریڈی آسان میڈ، یعنی یِم چھِ اِنبِلٹ آسان۔ ہاں، وۄنۍ اگر أسۍ تہِ کرٛیٹ کَرو، لیکن تَمہِ بدلہٕ لیکھو تیٚلہِ فنٛکشَن نیم، لیکن سُہ تہِ بَنہِ میٛانہِ خٲطرٕ اَکھ کی وٲڈ کہِ سُہ چھُ ایٚکچُؤلی بیک گرٛاوُنٛڈَس منٛز لیٖکھِتھ۔ تِم کَتہِ نَس چھِ أسۍ کَران، ییٚمہِ ساتہٕ پانہٕ چھِ بَناوان فنٛکشَن، تِم کَتہِ چھِ کَران؟ أسۍ اگر آلٹ پٕلس F11 کَرو، ییٚتہِ نَس چھِ یہِ اَمیُک VB کھُلان۔ أسۍ ہٮ۪کو پَگاہ کٔرِتھ اَتھ پرٛوجَیکٹَس منٛز یا ڈایریکٹ لیکھو ہُمو ؤرٕک شیٖٹَن پٮ۪ٹھ تہِ، یا أسۍ کَرو ڈایریکٹلی ماڈیوٗل اَکھ، ییٚتہِ ہٮ۪کو أسۍ کینٛہہ فنٛکشَنٕز لیکھِتھ۔ فار ایٚگزامپٕل FUNCTI function F، enter, that means گوٚو اَکھ فنٛکشَن اَکھ گٔے کرٛیٹ۔ ہاں، ٹرٛاے کَروس، اگر اَتھ منٛز میسیج باکٕس اَکھ تھاوناوو أسۍ، یَتھ منٛز لیکھو فار ایٚگزامپٕل ہاے، یہِ بَنے فنٛکشَن اَکھ۔ یہِ کِتھ پٲٹھۍ چھُ ٹرٛگر گژھان؟ اگر أسۍ یَتھ منٛز لیکھو اَکھ ماڈیوٗل اَکھ، ماے سب، یا بدل کانٛہہ تہِ تھاووس ناو، پَتہٕ لیکھو F، that means گوٚو اگر مےٚ یہِ اَکھ کٔر کال، یہِ کَرِ آٹومیٹِکلی کٔمِس کال؟ Fس۔ گوٚو F ہٮ۪کو أسۍ، F بَنہِ میٛانہِ خٲطرٕ کی وٲڈ یا وَنو فنٛکشَن نیم۔ یہِ ماے سب کِتھ پٲٹھۍ کَرناوو ٹرٛگر؟ أسۍ کَرو اِنسٲرٹ اَکھ کانٛہہ شیپ، فار ایٚگزامپٕل اَتھ پٮ۪ٹھ کَرو ایساین میکرو، اَتہِ آسہِ اَمیُک ناو آمُت، تَتھ پٮ۪ٹھ کَرو اوکے۔ گوٚو ییٚلہِ تَتھ پٮ۪ٹھ کِلِک کَرو، یہِ کَرِ أنٛدرۍ کِنۍ کٔمِس کال؟ F function. ہاں، سُہ چھُ میسیج باکٕس اَکھ بَناوناوان ہاے۔ اوکے۔ گوٚو وۄنۍ تھاوو یاد، اَکھ چھِ آسان کی وٲڈٕس، بیٚیہِ چھِ ہٮ۪کان کینٛہہ رِٹٲرن ٲسِتھ، یعنی اگر یہِ فنٛکشَنَس کینٛہہ ؤرٕک آوُٹ کَرِ، یہِ کیٛاہ دِیہِ اورٕ واپَس، تَتھ وَنو رِٹٲرن ویلیوٗ۔ اور أمِس منٛز چھِ کینٛہہ آرگیوٗمٮ۪نٛٹٕس آسان، یِم سَمجھو یِتھ پٲٹھۍ۔ کی وٲڈ، فار ایٚگزامپٕل، اَسہِ اگر وٕنۍ اَکھ ؤرٕک آوُٹ آسہِ کَرٕنۍ ایڈِشَن، گوٚو ایڈِشَن اگر اَسہِ کَرُن چھُ، ایڈِشَن خٲطرٕ چھِ کینٛہہ وٲڈٕس، اَتھ خٲطرٕ چھِ ایڈ تہِ وٲڈ، اَتھ خٲطرٕ چھِ سَم تہِ وٲڈ، اَتھ خٲطرٕ چھِ ایڈِشَن تہِ وٲڈ، اَتھ خٲطرٕ چھِ سمیشَن تہِ وٲڈ، اَتھ خٲطرٕ چھِ پٕلس تہِ وٲڈ۔ لیکن چوٗنٛکہِ یہِ چھِ کمپیوٗٹر سسٹم، کمپیوٗٹر سسٹم چھِ ریئلی پرٛٮ۪تھ کانٛہہ چیٖز کران ایکوریٹلی، لیکن ییٚمِس وننہٕ یی یورٕ۔ گوٚو أسۍ اگر أمِس ایڈِشن تہِ، سبٹریکشن تہِ، سٲری کینٛہہ وٲڈ تھاوو ؤنِتھ، اَتہِ گژھِ پروگرامنگ کرٕنۍ گژھِ واریاہ مُشکِل۔ لہذا چھِ یِمو وٲڈو منٛز اکھ چُنان، سُہ چھِ أسۍ، فار ایٚگزامپٕل، اَمہِ منٛز چھُکھ سم چُنمُت، باقٕے چُنِکھ نہٕ کینٛہہ۔ یہِ اکھ چُنُکھ، یہِ تھووُکھ فنٛکشن أنٛدرٕ ناو۔ لہذا چھِ أسۍ تہِ مجبوٗر وۄنۍ، أسۍ تہِ کرو یِہوٚے سم یاد، یِہوٚے کرو استعمال۔ گوٚو، this will be the word, but it is the word which is defined into the computer system. That means this is what? The keyword. آرگیوٗمٮ۪نٛٹٕس مطلب کیٛاہ گٔے؟ اگر أسۍ، فار ایٚگزامپٕل، یہِ کٲم کرناوہون یہِ سم، that means گوٚو یہِ چھِ ڈِفاینڈ کیٛاہ تام کوڈ، یہِ چھِ کران ایکچُؤلی ایڈِشن، لیکن کَتھ کرِ ایڈِشن؟ تَمیُک مطلب گوٚو أسۍ ہٮ۪کو اِنپُٹٕس کینٛہہ أمِس دِتھ۔ گوٚو یِم تہِ أسۍ اِنپُٹٕس یورٕ دِوان چھِ، تِمن چھِ وَنان آرگیوٗمٮ۪نٛٹٕس۔ گوٚو اِنپُٹٕس تھاوو مگر یاد، یِم چھِ آسان سپریٹڈ باے کاماز، سپریٹڈ باے کاماز۔ ہاں، وۄنۍ اگر سم گوٚو، رِزلٹس منٛز کیٛاہ یی اورٕ، تَتھ چھِ وَنان رِٹٲرن ویلیوٗ۔ گوٚو أسۍ تھاوو ژھٔٹِس منٛز فی الحال یاد کہِ یُس تہِ اورٕ رِزلٹ مےٚ نیران چھُ، that is the return value. Return ویلیوٗس کُن چھُنہٕ اَسہِ سَنُن کِہیٖنۍ، تَمہِ خٲطرٕ چھِ أسۍ لگاوان ییٚتھَس برونٛٹھ کَنہِ کُنہِ تہِ function is equal to, that means گوٚو سُہ چھُ اورٕ یِوان واپَس، گژھان چھِ فِکس اِنٹُو that sale, یَتھ سیل منٛز یہِ فنٛکشن یا فارمولا لیکھو۔ لاسٹَس پٮ۪ٹھ وٕچھو أسۍ اِنشاء اللہ difference between function and formula. ییٚمہِ ساتہٕ أسۍ یِم سارے فنٛکشنٕز زٕ ترٛےٚ ویٖڈیوز مۄکلاوو، تَمہِ پَتہٕ وٕچھو أسۍ اِنشاء اللہ اَمِچ ڈِفرَنٕس۔ وۄنۍ تھاوو یاد، یُس زَن گوٚو فی الحال روزِ سٲنۍ کٲم یہِ کہِ کی وٲڈٕس کرناوناوٕنۍ تۄہہِ یاد، کٕم کی وٲڈٕس چھِ پٔٹِکیوٗلَر کانٛہہ آپریشن کرنہٕ خٲطرٕ۔ ہاں، یہِ ہن تہِ چھِ یاد تھاوٕنۍ، یِم زَن آرگیوٗمٮ۪نٛٹٕس چھِ آسان۔ کینٛہہ فنٛکشنٕز چھِ تِم، یِمن زَن نو آرگیوٗمٮ۪نٛٹٕس چھِ آسان۔ کیٛاہ چھِ آسان؟ نو آرگیوٗمٮ۪نٛٹٕس۔ لیکن کینٛہہ چھِ آسان، یِمن زَن آسان چھِ آرگیوٗمٮ۪نٛٹٕس، لیکن سپیسفِک نمبر آف آرگیوٗمٮ۪نٛٹٕس۔ specific number of arguments۔ یعنی کینٛہہ فنکشن تِژھ تہِ آسان یِم زَن خٲلی زٕے آرگیوٗمٮ۪نٛٹ، کٲنٛسہِ ترٛے آرگیوٗمٮ۪نٛٹ آسان چھِ۔ ہاں، کینٛہہ سپیسفِک آرگیوٗمٮ۪نٛٹسو منٛز چھِ ہٮ۪کان کینٛہہ ٲسِتھ اَسہِ مینڈیٹری تہِ، یعنی ضروٗری تہِ چھِ آسان کینٛہہ، اور کینٛہہ چھِ آسان آپشنل۔ یعنی فار ایگزامپل کانٛہہ فنکشن نِمو أسۍ، تَتھ منٛز برونٛہہ کُن وٕچھو اِنشاءاللہ ایگزامپلن منٛز، تَتھ منٛز ہیٚکہِ کینٛہہ فار ایگزامپل أکِم، دوٚیِم، ترٛیٚیِم آرگیوٗمٮ۪نٛٹ ٲسِتھ یِم زَن ضروٗری دِنۍ چھِ، لیکِن ژوٗرِم ہیٚکہِ ٲسِتھ سُہ کہِ اگر دِمو تیٚلہِ ہیٚکہِ کینٛہہ فٔردر ؤرک آوُٹ گٔژھِتھ، اگر نہٕ دِمو ضروٗرت تہِ چھُنہٕ کینٛہہ۔ ہاں، لیکِن کانٛہہ چھُ آسان ییٚمِس زَن پوٗرٕ أسۍ بٔڑۍ بٔڑۍ رینجز دِوان چھِ، یعنی اِنفَنایٹ نمبر آف آرگیوٗمٮ۪نٛٹس ہٮ۪کو دِتھ۔ مثال یِتھ پٲٹھۍ سم چھِ بیترِ چھِ، أسۍ ہٮ۪کو فُل اکھ رینجی دِتھ، یعنی ویریَس، کیٛاہ چھِ وَنان، نمبر آف آرگیوٗمٮ۪نٛٹس ہٮ۪کو دِتھ یِمن، یِمن پٮ۪ٹھ یہِ ؤرک آوُٹ کرِ تہٕ اَسہِ دِیہِ پَنُن ویلیوٗ، ریٹٲرن ویلیوٗ۔ أسۍ پَگاہ کَرو ڈایریکٹلی جمپ وٕنکیٚن۔ ہاں، یہِ ہن تھاوو یاد، یِم زَن کی وٲڈٕس چھِ آسان ایٚکسَلَس منٛز، یِم چھِ آسان کیس اِنسینسِٹِو۔ ہاں، وۄنۍ کَرو نہٕ ٹایم ضایع کینٛہہ، أسۍ یِمو ڈایریکٹلی پننٮ۪ن لاجِکل فنکشنن پٮ۪ٹھ۔ لاجِکل فنکشنو منٛز چھِ گۄڈٕنیتھٕے اَسہِ ٹرٛوٗ، یعنی أسۍ لیکھو تیٚلہِ is equal to TRUE، true۔ True کیٛاہ چھِ کران کٲم؟ أمِس چھِ نو آرگیوٗمٮ۪نٛٹ یور پاس أسۍ کران، بٹ یہِ چھُ تُہۍ وٕچھان ٹوٗل ٹِپ کہِ it returns the logical value true، یعنی اَمہِ سۭتۍ چھِ اَسہِ ٹرٛوٗ ویلیوٗ یُس زَن چھُ لاجِکل ویلیوٗ سُہ چھُ اٮ۪نٹر گژھان۔ That means گوٚو یورٕ کٔر اَسہِ ٹرٛگر فنکشن، آرگیوٗمٮ۪نٛٹ أمِس پیوٚو نہٕ یورٕ کِہیٖنۍ دیُن، لیکِن اورٕ دی رِٹٲرنَس منٛز کُس ویلیوٗ؟ ٹرٛوٗ، یُس اورٕ لیٚچھو أسۍ کیٛاہ؟ ڈایریکٹلی ٹرٛوٗ، سُہ گژھِ اینٹر اِنٹُو what? A1۔ یِتھے پٲٹھۍ کرو أسۍ، یِتھے پٲٹھۍ چھِ بیٛاکھ اکھ فالٕس، FALSE، false. گوٚو اگر یہِ فنکشن چھِ، أسۍ تھاوو یِتھ پٲٹھۍ۔ گوٚو یِمن دۄن پیرنتھسن منٛز باقٕے چھِ أسۍ آرگیوٗمٮ۪نٛٹس لیکھان، یَتھ چھِ نو آرگیوٗمٮ۪نٛٹ، کرو أسۍ اینٹر۔ ٹھیٖک چھِ حظ؟ وٕنکیٚن باسہِ یہِ چھُنہٕ ضوٚرَتھ لگان کِہیٖنۍ نہٕ، لیکِن آیِندٕ ییٚمہِ ساتہٕ أسۍ برونٛہہ کُن پَکو، تَمہِ ساتہٕ وٕچھو أسۍ ٹرٛوٗوَس تہٕ فالسَس بیترِ کَم فٲیدٕ چھِ۔ وۄنۍ چھِ بیٛاکھ اکھ function, that's known as AND function۔ AND function کیٛاہ چھِ کران؟ اینڈ فنکشن چھِ ایکچُولی کران combine various logical expressions۔ Combine کران لاجِکل ایکسپریشنز کِتھ پٲٹھۍ؟ کیٛاہ ہیوٗ مطلب؟ اگر فار ایگزامپل اَسہِ وُنہِ آسن، اَسہِ آسہِ ایڈِشن کرُن، أسۍ چھِ کران اِنٹیجرن ایڈِشن، تَتہِ نیرِ جواب تہِ اِنٹیجرن منٛزٕے۔ اور اگر أسۍ، یعنی اگر اَسہِ وُنہِ ٹرٛوٗ ٹرٛوٗ ٹرٛوٗز آسن واریاہ یا فالسہٕ فالسہٕ واریاہ آسن، یِم کرو ایز ویلیوٗز اِنسٲرٹ، یِم بنن لاجِکل ایکسپریشنز۔ لیکِن لاسٹس پٮ۪ٹھ کیٛاہ وَنو رِزَلٹ اوس؟ لاسٹس وَنو رِزَلٹ درٛاو ٹرٛوٗ کِنہٕ فالٕس درٛاو رِزَلٹ۔ سُہ ہٮ۪کو أسۍ کمباین کٔرِتھ واریاہو طریٖقو۔ تَمہِ خٲطرٕ چھِ اینڈ، آر یا چھِ زار ایٹسیٹرا۔ تِم وٕچھو أسۍ اِنشاءاللہ۔ اینڈ فنکشن کیٛاہ چھِ کران کٲم؟ اینڈ فنکشن کرِ اَسہِ کٲم، یِم تہِ أمِس یورٕ آرگیوٗمٮ۪نٛٹس دِمو، اگر تِم، یعنی لاجِکل ایکسپریشن دِمو، اگر تِمن رِزَلٹ درٛاو اونلی ٹرٛوٗز ٹرٛوٗز، یعنی پرٛٮ۪تھ کُنہِ لاجِکل ایکسپریشنس اوس ٹرٛوٗ ویلیوٗ، تیٚلے چھُ یہِ ٹرٛوٗ دِوان، ادروایز چھِ دِوان یہِ فالٕس۔ گوٚو اینڈ کرِ کٲم، أسۍ نِمو ییٚتَس نوٹ پیڈ اکھ، أسۍ تھاوو یِتھ پٲٹھۍ یاد، یعنی رِٹٲرن کیٛاہ گژھِ؟ رِٹٲرن گژھِ یا ٹرٛوٗ نتہٕ فالٕس۔ مگر ٹرٛوٗ کر گژھِ؟ When all inputs are true, otherwise false۔ یہِ پَلے گوٚو is equal to AND۔ And چھِ فنکشن اکھ، اینڈ چھِ کیس اِنسینسِٹِو، لیکِن تھوڑا لیکھو کیپٹل اندازس منٛز سجاونہٕ باپتھ۔ گوٚو یورٕ دِمو لاجِکل ایکسپریشن، یِتھے پٲٹھۍ دِمو logical expression, for example second, logical expression, for example third, یِتھے پٲٹھۍ so on and so forth۔ That means گوٚو واریاہ لاجِکل ایکسپریشن دِمو۔ گوٚو لاجِکل ایکسپریشن 1، 2، 3، ییٚلہِ یِمن سارنٕے ٹرٛوٗ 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 نیرِ آنسر، آفٹر that ہیٚکہِ ٹرٛوٗ نیٖرِتھ، ادروایز نیرِ ہمیشہِ کیٛاہ؟ فالٕس۔ یِتھ پٲٹھۍ تھاوو نوٹ پیڈ فایل اکھ بناونٲیِتھ، ڈِسکرِپشنس منٛز چھِ سۄ، تُہۍ کٔرِو سۄ تَتہِ ڈاوُن لوڈ، تُہۍ وٕچھِو یِتھ پٲٹھۍ آسن۔ گوٚو ییٚمہِ سایڈٕ is equal to ییٚمہِ سایڈٕ یہِ آسہِ، that is the return or we can say the result۔ So this is the function name or we can say the keyword۔ یِم زَن یِمن پیرنتھسن منٛز باقٕے آسن، یِم آسن آرگیوٗمٮ۪نٛٹس۔ اور تِمن منٛز آسہِ یِم زَن ضروٗری آرگیوٗمٮ۪نٛٹ چھِنہٕ کِہیٖنۍ نہٕ، تِمن تھاوو یِتھ پٲٹھۍ أنٛدۍ أنٛدۍ سُکیر برٛیکٮ۪ٹٕس۔ تھوڑا تھاووکھ منٛز باگ ڈِسکرِپشن پیوٗنٛت تہِ لیکھِتھ۔ وۄنۍ کرو أسۍ ییٚتٮ۪تھ استعمال یہِ۔ مثال، اگر أسۍ اِنپُٹ نمبر 1 چھُ اور اِنپُٹ نمبر 2 چھُ، اَسہِ چھِ ییٚتنَس ٹرٛوٗ، ٹرٛوٗ، فالس، فالس، ٹرٛوٗ، فالس، فالس۔ گوٚو یِم چھِ ویلیوٗز۔ گوٚو یِم ہیٚکن، اگر أسۍ زٕ اِنپُٹس نِمو، کمبِنیشن ہیٚکہِ یِژٕے ٲسِتھ، یا آسن تِم ٹرٛوٗ ٹرٛوٗ، نتہٕ آسن فالس فالس، نتہٕ آسہِ یہِ اکھ ٹرٛوٗ تہٕ یہِ اکھ فالس، نتہٕ آسہِ یہِ اکھ فالس، یہِ اکھ ٹرٛوٗ۔ یِتھے پٲٹھۍ اگر أسۍ تھرٛی اِنپُٹس نِمو، تیٚلہِ بنن 8، 2 raised to power the number of inputs۔ اگر أسۍ ترٛےٚ اِنپُٹ نِمو، اِنپُٹ نمبر 3، تیٚلہِ آسو کران یِتھ پٲٹھۍ۔ گۄڈٕنِکٮ۪ن ژورن آسو کران، یِم بنن 8۔ گۄڈٕنِکٮ۪ن ژورن ترٛاوو ٹرٛوٗ، پتہٕ ترٛاوو ژورن فالس، پتہٕ ترٛاوو نَمو ژورو منٛز دۄن ٹرٛوٗ، دۄن فالس، دۄن ٹرٛوٗ، دۄن فالس، پتہٕ ترٛاوو أکِس ٹرٛوٗ، أکِس فالس، أکِس ٹرٛوٗ، أکِس فالس۔ یِتھ پٲٹھۍ بنن یہِ سارے کمبِنیشنز، یِم زن پاسِبل کمبِنیشنز چھِ، ییٚلہِ أسۍ تھرٛی اِنپُٹس آسان چھِ۔ گوٚو ییٚتٮ۪ن دِمو فار ایٚگزامپل أسۍ رِزلٹ وٕنکٮ۪ن۔ گوٚو رِزلٹ نِمو is equal to AND، and. بہٕ چھُس ٹیب کران استعمال، ییٚمہِ ساتہٕ اینڈ آسہِ اورٕ ہِنٹ نیران، تَمہِ ساتہٕ آسو ٹیب کران استعمال، سو that اَسہِ آسہِ پیرنتھسِس پٮ۪وان۔ اینڈس منٛز باگ لیکھو واریاہ ایکسپریشنز۔ اَسہِ چھِ اکھ ایکسپریشن چھِ ییٚتہِ نَس، أسۍ کرو اَتھ پٮ۪ٹھ ڈایریکٹلی کلِک، اَتی اَمِچ ریفرنس، یعنی D2، which is true, comma, comma سۭتۍ چھِ سیپریٹ گژھان أسۍ یِم آرگیومنٹس۔ E2 کرو، آفٹر that کرو یہِ کلوز۔ اگر نہٕ کلوز تہِ کرو، پرواے چھُنہٕ کینٛہہ، یہِ گژھِ سانہِ موٗجوٗب پانے کلوز۔ أسۍ کرو اینٹر۔ ییٚلہِ واریاہ آسن پیرنتھسِس، آسن نیسٹڈ پیرنتھسِس، تَمہِ ساتہٕ گژھِ ضروٗری کلوز واجٮ۪ن پیرنتھسِس تہِ ترٛاونہِ۔ ییٚلہِ پتہ آسہِ یہِ وۄنۍ سنگل اور یہِ چھِ پَیی وۄنۍ it is the last one، یہِ ہیٚکہِ پانَے تہِ کلوز کٔرِتھ۔ Hit enter. گوٚو وٕنکٮ۪ن کیٛاہ گژھِ؟ اگر أسۍ اینڈ ہِٹ وٕنکٮ۪ن اینٹر کرو، اَتھ منٛز چھِ وٕنکٮ۪ن زٕ logical expression which are both were true، یعنی دۄنوَے چھِ ویلیو نیران ٹرٛوٗ۔ D2 تہِ چھِ ٹرٛوٗ، E2 تہِ چھِ ٹرٛوٗ، لہذا یُس زَن ایکسپیکٹڈ ویلیو چھِ، that will be true۔ وۄنۍ کَرٕ بہٕ یِہوٚے ایکسپریشن بۄن کُن، أسۍ ہٮ۪کو ڈریگ کٔرِتھ۔ ییٚمہِ ساتہٕ یہِ پٕلس چھُ، یہِ ہسپتال پٕلس ہیوٗ، یہِ بَناوناو، یہِ نِمو ییٚتَس سیل پوینٹرس پٮ۪ٹھ۔ اَتہِ بَنہِ یَتھ یہِ ارتھمیٹک پٕلس، اَتھ پٮ۪ٹھ تھاوو کلِک رٔٹِتھ، پَتہٕ کَرو ڈریگ۔ گوٚو یِم آیہِ سٲری فالس۔ گوٚو کیٛازِ آیہِ فالس؟ گوٚو یِمَن جایَن ٲس اِنپُٹس D3، E3، ییٚتہِ اوس D4، E4، ییٚتہِ اوس D5، E5۔ That means گوٚو یہِ اوس ٹرٛوٗ بٹ یہِ اوس فالس۔ دۄنوَے گژھن ٹرٛوٗ آسٕنۍ، تیٚلہِ نیرِ true, but this was false۔ ییٚتنَس اوس یَتھ کمبِنیشن منٛز یہِ اکھ فالس، ییٚتہِ اوس دۄنوَے فالس۔ That means گوٚو only first one is what? True, because at this instance we have both the inputs true. یِتھے پٲٹھۍ نِمو أسۍ ییٚتھس أسۍ بیٛاکھ اکھ formula, or we can say the function، سۄ چھِ آر۔ آر کیٛاہ چھِ کران کٲم؟ آر چھِ دَپان اگر أسۍ یِم زَن گِوٕن اِنپُٹس آسن، 1 اِنپُٹ، 2 اِنپُٹ، 3 اِنپُٹس، تِمو منٛز یوٚتام نہٕ اکھ آسہِ ٹرٛوٗ، توٚتام یی نہٕ ٹرٛوٗ کِہیٖنۍ۔ یعنی اکھ اگر، اونلی ون اگر آسہِ true input, at that time ہیٚکہِ کیٛاہ گٔژھِتھ؟ ٹرٛوٗ یی رِزلٹ، ادروایز یی۔ ہاں، that means گوٚو تیٚلہِ اگر أسۍ نو ٹرٛوٗ چھُ، کٕہٕنۍ ٹرٛوٗ چھُنہٕ، تیٚلہِ یی اوت یہِ فالس۔ نتہٕ اگر أسۍ اکھ ٹرٛوٗ تہِ آسہِ باقٕے سارے اِنپُٹو منٛز، کم سے کم اَسہِ نیرِ ٹرٛوٗ۔ مثال، أسۍ ہٮ۪کو وٕنکٮ۪ن یہِ اکھ رِزلٹ ژھٕنو ہٹٲیِتھ، أسۍ لیکھو ییٚتٮ۪س بدل فنکشن، أسۍ لیکھو وۄنۍ آر، أسۍ کرو، سوری، کنٹرول Z، یَتھ تھاوو پٮ۪ٹھٕ کَنۍ لیکھِتھ اینڈ، وۄنۍ لیکھو ییٚتنَس آر رِزلٹ۔ أسۍ لیکھو is equal to R، پرٛٮ۪تھ کُنہِ فنکشن یا فارمولا برونٛٹھ کَنہِ چھِ is equal to لگان۔ اَتھ منٛز دِمو کینٛہہ آرگیومنٹس، گوٚو گۄڈٕنیُک اینڈ the second وَن، یِتھے پٲٹھۍ ہٮ۪کو واریاہ دِتھ۔ گوٚو آر کیٛاہ کَرِ؟ آر یِتھے پٲٹھۍ کَرناوو ڈریگ یا وۄنۍ کَرو ڈبل کلِک سیوٚدُے ییٚتنَس۔ وٕنکٮ۪ن درٛاو اَسہِ دۄن جایَن ٹرٛوٗ، سوری، ترٛٮ۪ن جایَن ٹرٛوٗ، أکسٕے جایہِ درٛاو فالس۔ ٹرٛوٗ کَتنَس کَتنَس درٛاو؟ ییٚلہِ اَسہِ اَکھ اِنپُٹ اوس ٹرٛوٗ، دۄنوَے چھِ وٕنکٮ۪ن ٹرٛوٗ، یَتھ أکِس منٛز چھِ اَکھ اِنپُٹ ٹرٛوٗ، یَتھ أکِس منٛز چھِ یہِ اَکھ اِنپُٹ ٹرٛوٗ، لیکِن یَتھ أکِس منٛز چھِ دۄنوَے فالس، تیٚلے یوت درٛاو فالس۔ یِتھے پٲٹھۍ نِمو زار۔ زار کیٛاہ چھِ؟ یہِ چھِ ایکسکلوٗزِولی آر۔ ایکسکلوٗزِو آر چھِ کران، یہِ چھِ آنلی اینڈ آنلی آر۔ یعنی فار ایگزامپل، یہِ درٛایو اَسہِ ییٚتنَس ٹرٛوٗ اینڈ ٹرٛوٗ۔ ییٚتہِ سُہ دۄنوَے ٹرٛوٗ، تیٚلہِ درٛاو ٹرٛوٗ، ییٚتہِ سُہ اَکُے تہِ ٹرٛوٗ، تیٚلہِ درٛاو ٹرٛوٗ۔ آر ایکچُوَل آر چھِ اَصلی وَنان، one of the two inputs should be what? True۔ سُہ چھُ ییٚتہِ نۄمَن دۄن جایَن پاسِبل۔ یعنی یہِ اکھ چھُ ٹرٛوٗ، بٹ یہِ اکھ چھُنہٕ ٹرٛوٗ کِہیٖنۍ۔ ییٚتنَس چھِ یہِ اکھ ٹرٛوٗ، یہِ اکھ چھُنہٕ ٹرٛوٗ کِہیٖنۍ۔ Yes, this is the real or۔ That means گوٚو نۄمَن جایَن گژھِ ٹرٛوٗ گژھُن۔ یُس یہِ اکھ چھِ، it is fault۔ یہِ چھُ فالٹ اکھ۔ یہِ چھِ ایمبِگیوٗٹی اکھ کہِ ییٚمہِ سۭتۍ چھِ دۄنوَے اِنپُٹس آسان what? True. Exclusive or وَنہِ no, I will not make it true, I will make it what? False. گوٚو اگر أسۍ کرو ایکسکلوٗزِولی آر، کُس کُس؟ گۄڈٕنیُک اِنپُٹ کاما سیکنڈ اِنپُٹ، ٹھیٖک چھا؟ ہِٹ کرو اینٹر، آفٹر that کرو ڈریگ۔ گوٚو وٕنکیٚن یِن اَسہِ نۄمے یوت زٕ ٹرٛوٗ، ہُم زٕ یِن کیٛاہ؟ ایکسٹریٖمٕز یِن فالٕس۔ گوٚو بوتھ the, ییٚمہِ ساتہٕ سٲری input, all the inputs are true, at that time false, and when all the inputs are false, at that time false, otherwise what? Otherwise true. وۄنۍ چھِ اَسہِ کُنہِ ساتہٕ اگر ایرر آو، فار ایگزامپل، بہٕ اوسُس کران ییٚتنَس کٲم، is equal to گوٚو یَتھ أکِس منٛز ترٛاو 2 پلس 3، مثال 2 پلس 3۔ گوٚو اگر بہٕ ہِٹ کرٕ اینٹر، that گوٚو 2 پلس 3 گژھِ کیلکُلیٹ گۄڈٕنیتھ، تَتھ بَنیو 5، 5 گوٚو اینٹر اِنٹُو what? D8۔ لیکن اَتھ دوران اگر بہٕ اِنپُٹس غلط دِمہٕ، مثال بہٕ دِمہٕ، فار ایگزامپل، مےٚ دیُت 2، بٹ پتہٕ دیُتُم کیٛاہ؟ سٹرنگ والا 8۔ اَمہِ ساتہٕ آو اَسہِ ویلیو ایرر۔ وۄنۍ چھُس بہٕ دَپان، اگر أسۍ عام نفرس دِمو، تٔمِس ترِ نہٕ فِکرِ ہیش ویلیو کھوٚت کیٛاہ، تٔمِس باسہِ شاید مے گوٚو غلط۔ لیکن تُہنٛدِ خٲطرٕ اکھ یوٗزفُل میسیج دِنہٕ خٲطرٕ چھُ اَسہِ اکھ فنکشن اکھ، that's known as if error۔ If error کیٛاہ کرِ کٲم؟ If ایررس منٛز چھِ گۄڈٕنیُک آرگیومنٹ دِوان أسۍ یِہوٚے ایکسپریشنٕے، یعنی یہِ فارمولا چھا، فنکشن چھا، سۄ دِمو اَتنَس۔ یُس زَن کیلکُلیٹ گژھِ، تَتھ نیرِ کانٛہہ ویلیو۔ ہاں، اگر تَتھ ایکسپریشنہِ منٛز ایرر آو کانٛہہ، تیٚلہِ چھِ دوٚیِم آرگیومنٹ یُس زَن سُہ چھُ سُچ گژھان، یَتھ منٛز أسۍ اکھ یوٗزفُل میسیج تھاوان چھِ۔ مثال، بہٕ کَرٕ وٕنکیٚن یِہوٚے 2 پلس a، لیکن یوٗزِنگ what? If error. گوٚو اگر فار ایگزامپل ییٚتنَس کرناوناوو، بہٕ لیکھٕ if error, ٹھیٖک چھا؟ گوٚو ییٚتنَس کَرٕ بہٕ وۄنۍ 2 plus, for example a، 2 plus a, which is not possible، ٹھیٖک چھا؟ پَتہٕ کَرو کاما، یعنی یہِ مۄکلیو آرگیومنٹ، یعنی فُل اکھ ایکسپریشن ٲس، وۄنۍ کَر کاما، that mean گوٚو یہِ اکھ سٲرٕے ایکسپریشن بَنہِ اکھ آرگیومنٹ۔ گوٚو اَتہِ گژھِ calculate 2 plus a, that is nothing۔ گوٚو ایرر گوٚو۔ ہاں، اگر ایرر آو، تَمہِ ساتہٕ کیٛاہ وَنو؟ أسۍ وَنو این یا بدل کانٛہہ میسیج، یُس میسیج سو that ییٚمِس یوٗزرس فِکرِ ترِ۔ اِنویلِڈ اِنپُٹس ہٮ۪کو ؤنِتھ یا بدل کانٛہہ چیٖز ہٮ۪کو ؤنِتھ۔ ہِٹ اینٹر۔ گوٚو اَسہِ آو کیٛاہ؟ An error occurred۔ ہاں، اگر یہِ ویلیو ٹھیٖک آسہِ ہا، اگر ویلیو ٹھیٖک آسہِ ہا، تیٚلہِ یی اَسہِ سُے ویلیو یُس زَن اَتہِ کیلکُلیٹ گژھِ۔ اَتھ نِمو اکھ اَصٕل ایگزامپل۔ مثال، اگر أسۍ فار ایگزامپل نمبر 1 چھُ اینڈ نمبر 2 چھُ، مثال أسۍ دِمو ییٚتنَس وُنۍ یا پَتہٕ دِمو ییٚتھَس اِنپُٹَس، ییٚتھَس نیرِ اَسہِ اَمیُک ڈِوِجن۔ أسۍ اگر وُنۍ کَرو is equal to this number divided by this number، یعنی یۄس زَن ییٚتنَس سیل چھِ F8، F8 منٛز ترٛاو یہِ اکھ D8 divided by E8۔ گوٚو، اگر أسۍ وٕنکیٚن ہِٹ کَرو اینٹر، اَتہِ آو وٕنکیٚن error, because it is 0 divided by 0, which is not what? Defined۔ اگر أسۍ ییٚتَس ترٛاوناوو وُنۍ 10 اور ییٚتَس ترٛاوناوو 2، 10 ڈِوایڈِڈ باے 2، that is 5۔ لیکن ہاں، وۄنۍ اگر ڈِوِجن والا ایرر چھُ یِوان، یعنی ڈِوایڈ باے 0 ایرر چھُ یِوان، اَمہِ ساتہٕ گژھِ اَسہِ سیوٚد کھسُن لیکھِتھ we cannot divide by 0 یا کیناٹ ڈِوایڈ باے 0۔ تَمہِ ساتہٕ تَمہِ خٲطرٕ کیٛاہ کَرو تیٚلہِ کٲم؟ گوٚو أسۍ لیکھو یِہوٚے فنکشن، لیکن فارمولا لیکھو یِہوٚے، لیکن أسۍ لیکھو گۄڈٕنیتھ if error. گوٚو if error تھاوو، اَمہِ سۭتۍ ہٮ۪کو أسۍ چیک کرنٲیِتھ ایررس۔ گوٚو ایکسیپشن ہینڈلنگ ہیٚکہِ گٔژھِتھ اَمہِ سۭتۍ۔ گوٚو أسۍ کَرو if error, اَصٕل کٲم کَرو سۄے یۄس کَرٕنۍ آسہِ، ڈِوایڈِڈ باے یہِ۔ لیکن بیٛاکھ اکھ آرگیومنٹ تہِ تھاوو سۭتۍ، ییٚمہِ ساتہٕ ایرر یی، تَمہِ ساتہٕ گژھِ سُہ ٹرگر تیٚلہِ۔ مثال، can not divide by 0۔ ٹھیٖک، گوٚو ییٚمہِ ساتہٕ پاسِبل سولوٗشن، یعنی اَصٕل پٲٹھۍ آسہِ آرام سان اِنپُٹس، تَمہِ ساتہٕ گژھِ رِزَلٹ شو۔ لیکن ییٚمہِ ساتہٕ کانٛہہ ایرر آسہِ، کیناٹ ڈِوایڈ باے 0 یا بدل کانٛہہ ایرر، کیناٹ ڈِوایڈ باے 0۔ وٕنکیٚن چھِ اَسہِ کیناٹ ڈِوایڈ باے 0 تھوٚومُت میسیج، یعنی کانٛہہ تہِ ایرر یی، اَمہِ ساتہٕ گژھِ یِہوٚے ہِٹ۔ چوٗنٛکہِ ایررس چھِ واریاہ، اکھ ایرر چھِ آسان not available error, hash NA، ہاں۔ تِم ہینڈل کرنہٕ خٲطرٕ چھُ اَسہِ بیٛاکھ اکھ فنکشن، الگ تھلگ اکھ فنکشن اکھ، سُہ چھُ if NA سیوٚدُے۔ If NA، if NA تہِ چھِ برابر یِتھے پٲٹھۍ کٲم کران، لیکن تَتھ منٛز کیٛاہ چھِ أسۍ کٲم کران؟ تَتھ منٛز چھِ برابر یِتھے پٲٹھۍ ویلیوز یا کانٛہہ فنکشن تھاوان، مگر اَتھ منٛز گژھن تِم فنکشنز، تِم ایکسپریشنز، کیٛاہ چھِ وَنان، فِٹ، یِمن زَن ایرر ہیٚکہِ یِتھ۔ کُس ایرر؟ خٲلی کُس؟ NA والا ایرر۔ اگر not available error آو، تَمہِ ساتہٕ کیٛاہ لیکھو؟ گوٚو سُہ لیکھو أسۍ ییٚتنَس، فار ایگزامپل، کاما کٔرِتھ لیکھو پَتہٕ کانٛہہ میسیج ییٚتنَس، یوٗزفُل میسیج کانٛہہ، ایرر میسیج۔ گوٚو اگر ایرر آو تیٚلہِ، یعنی اگر NA والا ایرر آو، تَمہِ ساتہٕ یی تیٚلہِ میسیج۔ ٹھیٖک چھا؟ ادروایز گژھِ یِہوٚے ASDF، یہِ تہِ اَتہِ ایکسپریشن کانٛہہ لیکھمٕژ آسہِ۔ اَمِچ پرٛیکٹِکل کرو اِنشاءاللہ ییٚمہِ ساتہٕ أسۍ کانٛہہ تِژھ فنکشن پَرو یَتھ منٛز زَن یِم NA errors یِوان چھِ، تِم چھِ یِوان لُک اپ واجنٮ۪ن منٛز۔ لہذا وٕچھِو تُہۍ ویٖڈیو اِنشاءاللہ یِنہٕ وول، تَتھ منٛز وٕچھو أسۍ میچ فنکشن یا وی لُک اپ فنکشن، تِمن منٛز گژھِ اِنشاءاللہ یہِ یوٗز۔ وۄنۍ چھِ بیٛاکھ اکھ function, that's known as if function. یہِ if function کیٛاہ چھِ کران کٲم؟ اَتھ منٛز چھِ آسان تھرٛی آرگیومٮ۪نٛٹس۔ تھرٛی آرگیومٮ۪نٛٹ، گۄڈٕنیُک آرگیومٮ۪نٛٹ چھُ آسان کنڈِشن، دوٚیِم آرگیومٮ۪نٛٹ چھُ آسان true part, and third one is what? False part. یہِ کیٛاہ چھِ کران کٲم؟ یہِ چھِ ٹرٛوٗ پارٹ یا فالٕس پارٹ آنسر دِوان۔ یعنی تَمیُک مطلب گوٚو مےٚ چھِ پاسِبل ایررز آسان ٹوٗ یا ملٹِپل وَنو پگاہ ییٚمہِ ساتہٕ نیسٹڈ if پَرو۔ گوٚو ملٹِپل آوُٹ پُٹس چھِ مےٚ ژَکہِ ضوٚرَتھ آسان، لیکِن ڈِپٮ۪نٛڈِنٛگ اَپان the condition چھِ مےٚ اَکھ اِنپُٹ کَران، اَکھ ویلیوٗ ترٛاوناوان کَتھ منٛز؟ سیٚلہِ منٛز۔ مِثال تۄہہِ دِمہٕ بہٕ اَکھ ایٚگزامپٕل اَکھ۔ اگر مےٚ وُنہِ چھِ ییٚمہِ سایڈٕ کانٛہہ ڈیٹا دِتھ، بہٕ چھُس یوٗزِنٛگ that data دَپان بہٕ ہسا لیکھٕ ہا یَتھ منٛز یہِ ہسا چھُ پاس اور یہِ ہسا چھُ فیل۔ گوٚو دۄنوَے ہٮ۪کہٕ نہٕ بہٕ ترٛٲوِتھ کینٛہہ، یا چھُ مےٚ ترٛاوُن فالٕس، نہ، سوری، یا چھُ مےٚ ترٛاوُن پاس، نَتہٕ چھُ مےٚ ترٛاوُن فیلٕے یوت۔ لیکِن ڈِپٮ۪نٛڈِنٛگ اَپان the condition, گوٚو first of all I will check the condition. If the condition will be true, at that time I will, for example, push what? Pass into what? F10, or I will pass what? Fail. Otherwise I will pass the other value. مثال، اگر کنڈِشن ٲس تِژھ کہِ یۄس ہسا ٹرٛوٗ چھِ گژھان، تَمہِ ساتہٕ ہیٚکہِ پاس گٔژھِتھ، تیٚلہِ ہٮ۪کو پاسٕے، ادروایز ہٮ۪کو فیل۔ گوٚو اگر أسۍ فار ایٚگزامپٕل وۄنۍ نِمو ییٚتھَس، أسۍ نِمو وۄنۍ ییٚتھَس پٔرسنٹیج، یہِ أسۍ نِمو رِزَلٹ۔ مثال، أسۍ لیکھو ییٚتھَس گۄڈٕنٮ۪تھ فنٛگشن، یہِ تھاوو لیکھِتھ۔ أسۍ لیکھو if, أسۍ لیکھو گۄڈٕنِچ اکھ کنڈِشن اکھ، if this percentage variable تھاوو اَتنَس، پانہٕ لیکھو نہٕ 1 2 3 4، تِکیٛازِ تیٚلہِ کَرِ ہمیشہِ سُے calculate. If this percentage is, for example, greater or equal to, it is greater or equal to what? 33. تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ کاما کَرو، that mean گوٚو اَکھ آرگیوٗمٮ۪نٛٹ گوٚو کَمپٕلیٖٹ، اَکھ کَنڈِشَن گٔے کَمپٕلیٖٹ۔ کاما کٔرِتھ لیکھو أسۍ، اَسہِ کیٛاہ چھِ تَمہِ ساتہٕ یَتھ سیٚلہِ منٛز ترٛاوُن۔ تَمہِ ساتہٕ کیٛاہ چھُ ترٛاوُن اَسہِ؟ وۄنۍ وٕچھو پانہٕ أسۍ، یہِ کَتھ فیورَس منٛز چھُ۔ اگر أسۍ کینٛہہ پٔرسَنٹیج آسہِ آسان گرٛیٹَر دین 30، سُہ چھا پاس کِنہٕ فیل؟ یَس، سُہ چھُ پاس۔ That mean گوٚو، اگر یہِ ٹرٛوٗ گٔے، تَمہِ ساتہٕ کیٛاہ چھُ وَنُن؟ پاس۔ اَدروایز چھُ وَنُن فیل۔ گوٚو تیٚلہِ لیکھو یِتھ پٲٹھۍ، گوٚو ہِٹ کَرو اٮ۪نٹَر۔ فٔسٹ آف آل چھُ وٕنکیٚن یہِ فیل، because ییٚتٮ۪تھ ییٚلہِ نہٕ کِہیٖنۍ چھُ، تیٚلہِ چھُ 0 آسان۔ اگر أسۍ 33 نِمو، تَمہِ ساتہٕ گژھِ یہِ پاس۔ اگر اَمہِ کھۄتہٕ اَکھ نِمو کَم پَہَم، 32، تَمہِ ساتہٕ گژھِ یہِ فیل۔ ہاں، اگر 100 نِمو، تَمہِ ساتہٕ گژھِ یہِ۔ مگر اگر أسۍ وٕنکیٚن، اگر 100 ویلیوٗز چھِ، مگر اگر أسۍ وٕنکیٚن 104 تہِ نِمو، تَمہِ ساتہٕ تہِ گژھِ پاس۔ سُہ وٕچھو اِنشاء اللہ سُہ کِتھ پٲٹھۍ کَرناوناوو پَتہٕ کیٛاہ؟ What is that known as? Join. پٮ۪ٹھ کَنۍ چھِ آلریڈی پوٚرمُت اینڈ، اینڈ سۭتۍ کَرناوناوو جویِن۔ مگر اگر مےٚ گۄڈٕ ییٚتٮ۪تھ تھوٚومُت آسہِ لیٖکھِتھ، if this is less than what? 33۔ گوٚو اگر یہِ ٹرٛوٗ گوٚو، تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ چھِ فیل۔ گوٚو that means گوٚو یہِ چھُنہٕ ضروٗری گۄڈٕنیُکُے آرگیوٗمٮ۪نٛٹ آسہِ پاس آسان۔ یہِ چھُ ایٚکچُؤلی ہُمہِ کِس ٹرٛوٗوَس پٮ۪ٹھ کیٛاہ چھُ مےٚ وَنُن، سُہ چھُ مےٚ وَنُن منٛز باقٕے کِس آرگیوٗمٮ۪نٛٹَس منٛز۔ گوٚو this is what? FAIL, fail, and this is what? Pass. گوٚو اگر وٕنکیٚن یہِ أمۍ ہوو برابر ایکوریٹلی پاس، گوٚو اگر وٕنکیٚن أسۍ لیکھو 32، سُہ گژھِ فیل۔ گوٚو ٹھیٖک ٹھاک پٲٹھۍ، اَصٕل پٲٹھۍ بیٚیہِ تہِ کینٛہہ۔ گوٚو کَنڈِشَن گژھِ چینج، ایکاڈِنٛگلی چھِ تھاوناوُن ٹرٛوٗ پارٹ تہٕ فالٕس پارٹ۔ اَمہِ پَتہٕ وٕچھو نیسٹڈ if. Nested if مطلب گوٚو اِفَس منٛز بیٛاکھ اَکھ اِف۔ یعنی اگر مےٚ آلریڈی اَکھ کَنڈِشَن چیک کٔر، لیکن سۄ کَنڈِشَن چیک کٔرِتھ چھِ مےٚ بیٛاکھ اَکھ کَنڈِشَن چیک کَرناوٕنۍ۔ مثال، ییٚمہِ ساتہٕ سِلیکشَن پرٛاسٮ۪س منٛز چھِ أسۍ گژھان، أسۍ دَپان first of all, are you from Kashmir or from Delhi? اگر أمۍ ووٚن I am from Kashmir، أسۍ دَپو okay, you are eligible۔ لیکن تَمہِ پَتہٕ کیٛاہ کَرو؟ تَمہِ پَتہٕ کَرو ٹیسٹ بَچھانا، تَمہِ پَتہٕ وٕچھو أسۍ بیٚیہِ تہِ پویِنٛٹٕس۔ پویِنٛٹٕس آیا زیادٕ، گرٛیٹَر آر اِکوَل ٹُو 70 یا کینٛہہ آیا کِنہٕ نہٕ؟ اگر أمِس آمٕتۍ آسہِ، یہِ چھُ ایٚلِجِبٕل۔ اگر نہٕ آمٕتۍ آسٮ۪س کِہیٖنۍ، یہِ چھُنہٕ ایٚلِجِبٕل کِہیٖنۍ، یہِ گژھِ اَسہِ آوُٹ۔ ہاں، یِم زَن ایٚلِجِبٕل کینڈِڈیٹس چھِ، تِمَن ہٮ۪کو بیٛاکھ اَکھ راوُنٛڈ کٔرِتھ۔ That means گوٚو if کے اندر میرا ایک اور اِف ہوتا ہے۔ اَتھ مُتعلِق نِمو اکھ ایگزامپل اکھ۔ ییٚتَس نِمو مثال، بہٕ نِمہٕ وۄنۍ state and for example points. یِمے نِمو ایگزامپل۔ أسۍ نِمو ییٚتَس، یہِ تھاوو SELECT selection. یہِ چھا سِلیکٹِڈ کِنہٕ رِجیکٹِڈ؟ گوٚو اگر أسۍ فار ایگزامپل ییٚتَس نِمو أسۍ اکھ فنکشن اکھ اِف، أسۍ چھِ دَپان if this thing, یعنی state, if this is equal to what? Kashmir, JK for example, if state is JK, okay, then comma, تیٚلہِ کیٛاہ چھُ مےٚ کَرُن کٲم؟ تیٚلہِ چھُ یہِ اِلجِبٕل۔ اِلجِبٕل چھُنہٕ بہٕ لیکھٕ نہٕ أتی سِلیکٹِڈ کینٛہہ، یعنی اِلجِبٕل چھُ یہِ، بہٕ ہٮ۪کہٕ أہٕنٛدۍ پویِنٛٹٕس چیک کٔرِتھ، اَدَروایز کَرٕ نہٕ بہٕ أہٕنٛدۍ پویِنٛٹٕس چیک کِہیٖنۍ نہٕ۔ چلو بہٕ کَرٕ ڈایریکٹلی گۄڈٕنٮ۪تھ کاما، یعنی اَتھ منٛز باقٕے آرگیوٗمٮ۪نٛٹَس منٛز کَرٕ بہٕ check what is known as points. لیکِن اَمہِ پَتہٕ کَرو، اگر نہٕ یہِ JK یُک اوس، تیٚلہِ کیٛاہ چھُ وَنُن؟ تیٚلہِ چھُ وَنُن فالٕس پٲٹھۍ، یعنی رِجیکٹ سیوٚدُے۔ رِجیکٹِڈ۔ بہٕ تھاوٕ S وۄنۍ سۭتۍ، that means گوٚو rejected because of the state. یہِ کَرو کٕلوز۔ لیکِن منٛز باگ اَژو واپَس یوٚتنَس۔ اَتنَس کیٛاہ اوس؟ یعنی یہِ اوس اِلجِبٕل گوٚمُت پویِنٛٹٕس وٕچھنہٕ خٲطرٕ، لیکِن سِلیکٹ سیوٚدُے نہٕ کینٛہہ۔ گوٚو اَسہِ ٲس بیٛاکھ اَکھ اِف، اَسہِ تھاوو خیال زَن تہِ چھُ یہِ نہٕ أنٛدۍ أنٛدۍ لیکھِتھ کینٛہہ، بہٕ چھُس وۄنۍ لیکھان فنکشن اَکھ اِف۔ ہاں، یہِ تھاوو یاد کہِ اَمہِ اِف برونٛٹھ کَنہِ چھُنہٕ is equal to لیکھُن کینٛہہ، تِکیٛازِ اَتہِ گژھِ کینٛہہ کَلکُلیٹ، سُہ چھُ آلریڈی أتنی۔ یہِ پَتہٕ لاسٹَس پٮ۪ٹھ کَلکُلیٹ چھُ گژھان، سُہ چھُ پَتہٕ ترٛاوُن آسان کُنہِ سیٚلہِ منٛز، تَوَے چھِ گۄڈٕنٮ۪تھ لیکھان is equal to, منٛز باگ چھُنہٕ is equal to لیکھنُک ضوٚرَتھ کینٛہہ۔ یہِ اَکھ is equal to لیوٗکھ اَمہِ موٗجوٗب، تِکیٛازِ یہِ چھِ کَمپیرِزَن اَتٮ۪س کَران۔ گوٚو اِف، گوٚو فُل اَکھ اِف روزِ، فُل اَکھ فنکشن روزِ۔ گوٚو پیرَنتھسِس زٕ بَناوو، اَتھ منٛز باگ اَژو، اَتھ دِمو پَنٕنۍ ترٛےٚ آرگیوٗمٮ۪نٛٹٕس الگ۔ گۄڈٕنِچ کَنڈِشَن، کیٛاہ کَنڈِشَن چھِ؟ پویِنٛٹٕس، تِم چھِ I8س پٮ۪ٹھ۔ I8, if that is greater or equal to, for example, 70, then تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ چھُ یہِ سِلیکٹ۔ ادروایز چھُ اَتہِ تہِ رِجیکٹِڈ۔ لیکن because of what? Points. أسۍ ہٮ۪کو خٲلی رِجیکٹ رِجیکٹ لیکھِتھ، لیکن تھوڑا یاد تھاونہٕ موٗجوٗب، پانہٕ وٕچھنہٕ خٲطرٕ، وِجوَلایز کرنہٕ خٲطرٕ کہِ یہِ کَمہِ ذٔریعہٕ گوٚو کیٛاہ فیل، حق رِجیکٹ P گوٚوا ٹرگر کِنہٕ حق گوٚو۔ گوٚو ہِٹ اینٹر۔ وٕنکیٚن آیہِ reject because of what? State. Because first of all کوٚر أمۍ چیک گۄڈٕنٮ۪تھ سٹیٹٕے۔ ہاں، اَتھ چھِ وَنان أسۍ شارٹ سٔرکیٹ پروگرامِنگ منٛز۔ ہاں، گۄڈٕنِچ کنڈِشن گژھان چیک، اگر سۄ فیل گٔے، تیٚلہِ چھَنہٕ دوٚیِم کنڈِشن پَتہٕ چیک گژھان کِہیٖنۍ۔ گوٚو ییٚتنَس کَرو أسۍ کٲم، اگر أسۍ تھاوو JK، وٕنکیٚن گوٚو یہِ reject because of what? Points. لیکن اگر أسۍ تِم تھاوو وۄنۍ 71، تیٚلہِ چھِ یہِ سِلیکٹِڈ۔ ہاں، اگر یورٕ کرو بدل چینج، ہورٕ گژھِ because of state change. ہاں، اگر یورٕ تھاوو JK، لیکن ییٚتَس کرو پوینٹس چینج اِنٹو 40، تیٚلہِ تہِ گژھِ because of points. ٹھیٖک چھا؟ وۄمید چھِ کہِ تۄہہِ آسہِ سمجھ آمُت۔ انشاءاللہ نیکسٹ ویڈیوس منٛز وٕچھو أسۍ ٹیکسٹ فنکشنز، یعنی ٹیکسٹس منٛز کِتھ پٲٹھۍ کرو آلٹر یوٗزِنگ دی فنکشنز۔ اگر کانٛہہ تہِ کوسچن آسہِ، تُہۍ لیکھِو بۄنہٕ کَنہِ کمنٹ باکسس منٛز۔ انشاءاللہ کرو پوٗرٕ پوٗرٕ کوٗشِش کہِ اتھ مُتعلق بناوو سمپل کھۄتہٕ سمپل ویڈیو انشاءاللہ۔ باقٕے روٗزِو دُعا کران انشاءاللہ، اگر زندگی روٗز بیٚیہِ تہِ سمکھو انشاءاللہ۔